میٛانیو ٹاٹھیو بچو، مےٚ چھِ پوٗرٕ اُمید، یُس أسۍ پَرو، بہٕ پَرناو تۄہہِ، تُہۍ سَمجھِو۔ آز چھُ اَسہِ نٔیمہِ جمٲژ ہُنٛد کٲشرِ کِتابہِ ہُنٛد یہِ سبق پَرُن، یَتھ چھُ ناو کٔتجہِ بَجہِ تہٕ اَلہٕ بیول۔ أسۍ چھِ اَمِکۍ سوال جواب کَران۔ آز چھُ اَسہِ ترٛیٚیِم حِصہٕ اَمیُک کَرُن۔ یہِ چھُ سوال نمبر 6، دوٚیِم پارٹ چھُ اَسہِ۔ تۄہہِ گٔیوٕ چھانَس سۭتۍ نفرت کِنہٕ ووورِس سۭتۍ، تہٕ کیٛازِ؟ اَمیُک جواب چھُ، ووورِس اوس اکھ انصاف پسند اِنسان۔ وووُر اوس اکھ انصاف پسند اِنسان تہٕ چھان اوس ظٲلِم تہٕ قٲبلِ نفرت۔ چھانن پھُٹرٲو کٔتجہِ بچس زنٛگ تہٕ بیٚیہِ کوٚرُن کٔتجن ٲلۍ ناش۔ اوے گٔیہِ چھانس سۭتۍ نفرت۔ اَمہِ شیٚیِمہِ سوالُک چھُ ترٛیٚیِم پارٹ۔ تۄہہِ کُس کِردار آو زیادٕ پسنٛد؟ یُس اَسہِ یہِ قٕصہٕ پوٚر، اَمیُک منٛز کُس کِردار آو تۄہہِ زیادٕ پسنٛد؟ اَمیُک جواب چھُ، اَسہِ آو وووُر زیادٕ پسنٛد، تِکیٛازِ کٔتجہِ بچس ییٚلہِ زنٛگ پھُٹ، وووُرۍ کوٚر تس زنٛگہِ گنٛڈ تہٕ کٔتجہِ بچہِ گوٚو ٹھیٖک۔ وووُر اوس اکھ نیک، انصاف پسنٛد تہٕ شفیق اِنسان۔ لہذا گژھِ أمِس سۭتۍ زیادٕ، لہذا چھُ مےٚ أمِس سۭتۍ زیادٕ، چھُس بہٕ زیادٕ پسنٛد کران۔ پتہٕ گوٚو سوال نمبر 7، کٔتجہِ بچہِ تہٕ اَلہٕ بیول دٔلیٖلہِ ہُنٛد خُلاصہٕ لیکھِو۔ یہِ پٔرٕو تۄہہِ کہانی، یہِ آسہِ تۄہہِ یاد روٗدمُت، پننہِ زبٲنۍ منٛز ہیٚکِو تُہۍ یہِ لیکھِتھ أکِس پیجَس تام۔ پتہٕ چھُ اَسہِ بیٛاکھ سوال اکھ، لۄکٹِس بٲیِس لیکھِو چِٹھۍ۔ لۄکٹِس بٲیِس لیکھِو چِٹھۍ، یَتھ منٛز سُہ سمجھٲوِن جاناوارن تہٕ چاروایَن سۭتۍ گژھِ رُت سلوٗک کرُن۔ اَتھ چھِ لیکھٕنۍ چِٹھۍ لۄکٹِس بٲیِس پٮ۪ٹھ۔ یہِ کِتھ کٔنۍ چھِ یِوان لیکھنہٕ؟ گۄڈٕ چھِ دٔچھنہِ اَندٕ أسۍ لیکھان، کَمہِ سکوٗل پٮ۪ٹھ چھِ أسۍ لیکھان، مُقام ہیٚنٛدوَن پورہ۔ پَتہٕ چھِ أسۍ لیکھان، ییٚتٮ۪تھ لیکھان چھِ أسۍ اَتھ ڈیٹ، یہِ تہِ آسہِ، اکتوبر آسہِ، جوٗن آسہِ، جُلاے آسہِ، کینٛہہ تہِ آسہِ، ڈیٹ چھِ أسۍ لیکھان۔ أتھۍ سۭتۍ چھِ أسۍ پَتہٕ لیکھان بٲے سٕنٛدِ خٲطرٕ، ٹاٹھہِ بایہِ۔ پَتہٕ چھِ لیکھان أسۍ آداب۔ اَمہِ پَتہٕ چھِ عبارت لیکھان اَتھ۔ وۄمید چھم زِ خۄش آسکھ تہٕ گرِکۍ تہِ چھِ سٲری وارٕ پٲٹھۍ۔ أسۍ چھِ سٲری خۄش تہٕ چٲنِس ہٮ۪متس دِوان داد کہِ ژےٚ چھُتھن اکھ اِنسان آبس پھٹنہٕ نِش بچومُت۔ میانہِ بٲے جِگرٕ، چٲنِس اِنسان دوستی تہٕ ہٮ۪متس پٮ۪ٹھ چھُم فخر زِ آز پھِرٕ بہٕ چون زوٚن اِنسانو علاوٕ جاناوارن تہٕ چاروایَن کُن، یِمن بے زبانن سۭتۍ سٮ۪ٹھاہ ہمدردی تہٕ رُت سلوٗک کرُن، یِمن ہُنٛد پزِ اِنسانس ہمیشہٕ خیال تھاوُن تہٕ یِمن سۭتۍ شفقت ورتاوُن۔ چٲنۍ آشِنۍ روزن موٗجوٗد، چٲنۍ آش روزِن موٗجوٗد۔ وۄمید چھم زِ ژٕ کرکھ میانہِ کتھِ پٮ۪ٹھ عمل تہٕ اِنسٲنیتُک تقدس تھاوکھ برقرار۔ والسلام۔ چون بٲے جان۔ گوٚو، بۄنہٕ کَنہِ چھُ آسان لیکھُن ناو، یُس لیکھن وٲلۍ سُنٛد ناو۔ تہٕ مےٚ چھِ پوٗرٕ اُمید تۄہہِ آسہِ یہِ سمجھ آمُت، اَمے طرزٕ چھِ یہِ لیکھٕنۍ بٲے سٕنٛدِ خٲطرٕ چِٹھۍ اکھ۔ باقٕے والسلام۔